کٲشُر فن باز چینل کٔرِو سبسکرائب، بیٚیہِ کٔرِو اَمیُک ویڈیو پننٮ۪ن دوستن سۭتۍ شیئر۔ ؤلِو دوستو، ویڈیو کرو سٹارٹ۔ آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو، آبہٕ دٔدرایہِ لولو۔ ہیلو جِگر۔ مےٚ چھِ پتہ کِس جِگر چھِ۔ بہٕ أتھۍ برٛونٛہہ کنہِ اوسُکھ أتھۍ، ژےٚ مےٚ کۭتیٛاہ فون کٔرۍ مےٚ؟ بہٕ اوسُس مٲلِس نِش، بہٕ کیٛاہ تُلہٕ ہا بیٚیہِ تٔمِس نِش فون ژےٚ؟ مےٚ ما آسہٕ یِم ڈرامہ واما وَنان، مےٚ چھِ پتہ ژٕ اوسُکھ خبر کٔمِس لٔڑکی سمکھٲمٕتۍ۔ چونُے قسم۔ دوٚپمَے مےٚ چھِ پتہ، میون قسم کَتھ چھُکھ کھاوان؟ مےٚ ٲس اکھ اِمپاٹنٹ کَتھ وَنٕنۍ۔ وَن کیٛاہ کَتھ؟ یَتَس أسۍ سمکھان چھِ نا، توٚتُے وٲتۍ زِ، بہٕ آسے تَتَس پرٛاران، ٹھیٖک چھا؟ ٹھیٖک ہا چھُ، اَدٕ مگر یہِ مےٚ اوترٕ وَنے مےٚ نا سُہ چیٖز، سُہ أنۍ زِ سۭتۍ۔ اَدٕ اَدٕ ٹھیٖک ہا چھُ۔ بیٚہہ جِگر تیٚلہِ، ہا؟ اَدٕ بیٚہہ تیٚلہِ۔ پانہ جِگرَن وَنیٛاو اوترٕ تہِ رۄپیَس 10,000، مگر چندَس چھَنہٕ ٹکھ تہِ، کیٛاہ کَرٕ؟ آ، مےٚ باسان مٲلِس تارَے بہٕ لورِ پیٚٹھۍ آز سۄرُپھ۔ تٔمِس وَنَے بہٕ مےٚ چھِ کِتاب اَننہِ، بیٚیہِ کوچِنٛگ ہُنٛد یہِ، تَپٲری تارَے بہٕ سُہ۔ وۄتھ پانہ گژھ تہِ۔ السلام علیکم بابا۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ آ، ٹھیٖک پٲٹھۍ۔ مےٚ اوس فیٖس بَرُن، اَتہِ دِتا پونٛسہٕ۔ پونٛسہٕ۔ اَوَے۔ ہے، بیٚیہِ ٲسۍ نا مےٚ اَپٲری کِتاب تہِ اَننہِ تہٕ لگ بگ 10-12 ساس لَگن۔ 10-12 ساس۔ اَوَے، اَوَے۔ آز تورمَس فِکرِ، یہِ چھِ کنجوٗسی لاگان، مےٚ چھُ گژھُن جانوَس سَمکھٕنہِ، ہاں۔ رَٹہٕ گوٚبریا۔ اَدٕ ابا، بہٕ یِمَے اورَے پھیٖرِتھ، ہا؟ اَدٕ سا نیر۔ اَدٕ بِہِو رۄبَس حوالہٕ۔ اَدٕ بِہِو رۄبَس حوالہٕ۔ پانہ آز چھُ مےٚ گژھُن دۄن سَمکھٕنہِ۔ وۄنۍ گژھِ کَرُن خۄدا یٲری۔ أمِس وَنے مےٚ، أمِس اویسَس وَنے مےٚ، رۄپیَس 10,000 أنۍ زِ سۭتۍ۔ خبر أنۍمٕتۍ آسنا؟ بہٕ وٕچھٕ بہٕ کیٛاہ آسن کوٚرمُت، تٔمۍ وَنے مےٚ سَمکھٕنہِ۔ آز چھُ دۄن دۄہَن گژھُن سَمکھٕنہِ۔ وۄنۍ گژھِ نہٕ کینٛہہ وارٕ گژھُن۔ پانہ 10 تہِ بجے۔ تٔمۍ اوس مےٚ ییٚمے ٹایمہٕ تھوٚومُت۔ وۄنۍ چھا پَتہ پیٛاران آسیا؟ بہٕ گژھٕ، مےٚ باسان، بہٕ کَرٕ میک اپ ویک اپ، بہٕ نیرٕ۔ خبر یہِ سویٖٹی کیٛازِ آیہِ نہٕ؟ ژیر گٔے۔ أمِس وَنے مےٚ 10 بجے، وٕنکیٚنَس بجے 10:30۔ مےٚ باسان گۄڈٕ کَرے بہٕ أمِسٕے فون، یہِ ما آسہِ بیٚیہِ کٲنٛسہِ سَمکھٕنۍ گٔمٕژ۔ آز چھا بروسہٕ یِمَن کورٮ۪ن پٮ۪ٹھ؟ ہیلو جِگر۔ وَنہٕ۔ ژٕ کَتہِ چھَکھ؟ مےٚ گوٚو یارٕ یَتَس گٲنٛٹہٕ پرٛاران۔ یہِ کیٛاہ آیَس، آیَس پَکان۔ پَکھ جلدی پَہمَتھ، مےٚ گوٚو ژیر۔ ووت سا، ووت سا۔ اَدٕ۔ ہے، أمِس سویٖٹیَس کوٚر مےٚ فون تہِ، تَنہٕ تہِ گوٚو گٲنٛٹہٕ۔ یارٕ، شاید چھِ لینٛفٕے آبَس، ہاں؟ سۄ چھِ گٔمٕژ بیٚکِس سَمکھٕنۍ۔ خبر آیہِ ما؟ ہے، ہُہ کیٛاہ چھُ؟ شاید چھِ یہِ سۄے۔ آ، یہِ چھِ سۄے۔ السلام علیکم۔ وعلیکم السلام۔ اوہو، میڈم، کم ٹایم دیُتُے ژےٚ؟ گٲنٛٹے گوٚو مےٚ ییٚتَس پرٛاران۔ کِتھ پٲٹھۍ چھُے تھوٚمُت؟ یا دورے موٗنۍ پَتَے۔ کیٛاہ وَنَے، تِموٕے کھیوٚم نٮ۪صفہٕ ٹرٛاوزَر۔ ژٕ کھیوٚکھ مےٚ أتھی۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛازِ لوٚگُے یوٗتاہ ٹایم؟ اَتہِ ٲس نہٕ گٲڑی بَنان، تَوَے لوٚگُم ٹایم۔ یہِ کیٛاہ چھَکھ وَنان، گٲڑی ٲس نہٕ بَنان؟ آز حظ چھِ ٹرٛیفِک زبردست یَتھ پَکان۔ نہ، اَتہِ نہٕ گٲڑی بَنان۔ باقٕے کیٛاہ کَران آز کَل؟ آز آسان گَرے بِہِتھ، وَنے مےٚ نا اوترٕ کالیج گژھان نا یَلہٕ، تَوَے ٲس۔ اچھا، اچھا۔ ژٕ وَن پَنٕنۍ دٔلیٖلہ۔ بہٕ حظ کَران مٔزوٗرۍ اَکھ، بیٚیہِ کیٛاہ کَرو؟ فون حظ چھِ یِوان تہٕ یِوان، یہِ کُس حظ چھُ فون کَران؟ یہِ چھِ کَران گَرِکۍ فون۔ کیٛاہ چھَکھ وَنان یِم راڈٕ؟ ژٕ ما ٲسٕکھ بیٚیہِ کٲنٛسہِ سَمکھٕنہِ؟ نہ، ژےٚ چھے مےٚ پٮ۪ٹھ یہِ بروسہٕ، بہٕ آسہٕ بیٚیہِ کٲنٛسہِ؟ ہے نہ۔ یہِ کُس حظ چھُے فون کَران؟ مےٚ باسان کیٛاہ تام گڑبڑے۔ یِمَن چھُ مےٚ ووٚنمُت گَرِکٮ۪ن بہٕ گژھٕ فرٛٮ۪نٛڈ نِش تہٕ تَوَے چھِم فون ہے کَران۔ ناے۔ تۄہہِ کورٮ۪ن ہے گوٚو ترٛےٚ ترٛےٚ بُتھۍ، مےٚ چھِنَے پَے، ہاں؟ ژےٚ چھے مےٚ پٮ۪ٹھ بروسہٕ، چونُے قسم، أسۍ چھِ ژےٚ یوت سۭتۍ کَران۔ ہے، بروسہٕ ہے چھُم، کیٛاہ چھَکھ ژٕ وَنان، مگر آز چھُ زمانَے خراب۔ ژےٚ چھُے نہٕ مےٚ پٮ۪ٹھ بروسَے، تَوَے چھُکھ ژٕ یِوان۔ مےٚ وَنے مےٚ نا سۄ اوترٕ سۄ کَتھ، پَتہٕ کَرے ژےٚ سۄ۔ پَتَے کَرٕ بہٕ دُنیاہَس فون، وٕچھ کَتھ منٛز چھُم تھوٚمُت۔ ژےٚ چھے پَتہ مےٚ کۭژاہ مجبوٗری چھِ پونٛسَن۔ 10,500 چھِ، ژےٚ وَنیٛا 10، 10,500 چھِ۔ رَٹہِ کَرِ عٲش، ہے، چانہِ باپَتھ خوٗن تہِ حٲضِر، خوٗن تہِ۔ ژےٚ چھے پَتہ مےٚ کوٗتاہ چھِ مجبوٗری۔ زٔمیٖن پیٚیہِ مےٚ ہمساین ہُنٛد کٕنُن، سُہ تہِ کٕنہٕ بہٕ چانہِ باپتھ۔ ژٕ مہ پریشٲنی۔ مےٚ چھُ ٹایم کم پہمتھ، بہٕ نیرٕ، مےٚ آسہٕ نہ گرِ ژھانڈان۔ بیٚیہِ 5 مِنٹن آے۔ تیٚلہِ چھَس نا بہٕ پانے بیٚہوان، بہٕ نیرٕ وٕنکیٚنس، مےٚ چھِ گرِ ژھانڈان، مےٚ چھِ فون کران، توے چھُم۔ اَدٕ نیر تیٚلہِ رۄبَس حوالہٕ۔ اَدٕ، اَدٕ بِہِو رۄبَس حوالہٕ۔ رۄپیہِ 10,500 ہیٚتۍ مےٚ۔ ہٮ۪کا برابر آسان؟ ہورٕ اوسُم بیٛاکھ تہِ کران فون، محسن۔ گۄڈٕ کَرے بہٕ تٔمِسٕے فون۔ یہِ تھاو بہٕ چَندَس پٮ۪ٹھ پونٛسہٕ، یُتھ نہٕ تٔمِس باسہِ۔ گۄڈٕ کَرے بہٕ تٔمِس فون۔ ہیلو محسن، بہٕ اوسُس اَمہِ موٗجوٗب بِزی تھاوان، بہٕ اوسُس ڈیڈیَس نِش تَوَے۔ آ، ژٕ کَتہِ چھُکھ؟ اَدٕ نا، ژٕ کٔرۍ زِ کٲم، ژٕ وٲتۍ زِ اوترٕ جایہِ، یۄس مےٚ اوترٕ وَنیٛاے نا تٔتی۔ ہُتھ پارکہِ منٛز، ہا، تٔتھۍ منٛز بیٚہمو، تٔتی کَرو کَتھ۔ ٹھیٖک، یُس سُہ چیٖز وَنے مےٚ، سُہ أنۍ زِ سۭتۍ، ہا؟ اَدٕ کیٛاہ، اَدٕ کیٛاہ، بیٚہہ۔ بہٕ گژھٕ موسمَس نِش پَتہٕ۔ ہے، ژورمَس لٲرِ پٮ۪ٹھ سُرُف، اوٗرۍ چھِ پیٛاران، دَربٕدَر۔ پانہ، مےٚ چھُ باسان کیٛاہ تام گڑبڑ چھُ، ہاں؟ سویٖٹی آیہِ مےٚ اوترٕ تہِ رٲژ ہٕنٛزِ 10 بجہِ ویٹِنٛگ منٛز، ہاں؟ پَتہٕ دوٚپ، نہ، مےٚ چھےٚ ماستٕر بیٚنہِ۔ آز تہِ آیہِ أمِس میٚتھِ ترٛےٚ فون۔ مےٚ چھُ باسان کیٛاہ تام گڑبڑ چھُ۔ پانہ، لاگ پیٖچھا آز، کر پیٖچھا۔ پانہ، نیر تیٚلہِ۔ سویٖٹی چھےٚ ہُہ کیٛاہ؟ ہے، أمے دوٚپ مےٚ اوٚتام، مےٚ چھِ کران گرِکۍ فون، مےٚ گوٚو ژیر۔ پانہ، چون شک چھُ برابر، ہاں؟ لاگ پیٖچھا آز، لاگ پیٖچھا۔ آز رٹان آن سپاٹ، آز تارس سمجھ۔ أمے مےٚ تَنہٕ پٮ۪ٹھ ییٖتۍ پونٛسہٕ کھیٚیہِ۔ بہٕ اوسا حالہِ حٲران تہٕ پریشان تَنہٕ پٮ۪ٹھ۔ مےٚ ہمساین ہُنٛد زٔمیٖن تام کُن أمۍ سٕنٛدِ باپتھ۔ No, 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 no. ہاے میانہِ پانہ، دب تہِ ووٚتھُے، پَلو تہِ گٔے خراب۔ أمۍ لَوَن کٔرۍ کَم کَم خراب، ہاں؟ یِم لٔڑکی چھِ آسان یِژھے، مگر روز پیٖچھا، روز پیٖچھا، آز ترٛٲوۍ نہٕ کینٛہہ۔ یہِ موشن پَزِ نہٕ پیٛارناوُن کینٛہہ۔ آز کَڑٕ بہٕ أمِس زیادَے پَہمَتھ مال۔ وَلہٕ سُہ آسہِ پَکان، بہٕ پیٛارَس ییٚتی۔ زُوا ٹھیٖک پٲٹھۍ اوسکھا؟ اَوا، اَصٕل پٲٹھۍ۔ ژٕ چھُکھا ٹھیٖک؟ اَہَن، ٹھیٖک پٲٹھۍ اوسُس۔ ژےٚ کیٛازِ لوٚگُے یوٗتاہ ٹایم؟ مےٚ بہٕ اوسُس گَرِ تَوَے۔ یہِ تیوٗت کال گٔے مےٚ ژےٚ پیٛاران۔ تہٕ بیٚیہِ وَنے مےٚ اوترٕ، سُہ چھُ مےٚ پَیی۔ آ، سُے چھُ مےٚ۔ پَتہٕ اَنیٛاکھا سُہ گِفٹ؟ آ، سُہ گِفٹ اوٚنُے مےٚ ژےٚ۔ کَتہِ چھُے؟ ژےٚ چھُے پَے، 40,000 اوٚن مےٚ ایپل فون چھُ، برینڈ ہا برینڈ۔ بہٕ لاگناوَا 40,000 تہِ؟ بیٚیہِ 4 رٮ۪تۍ اَنَے بہٕ ژےٚ کیٛاہ لَچھُک فون۔ رَٹ ژٕ فِلحال یہِ، کَڑ ژٕ حال یَتھ یِم رٮ۪تھ زٕ ژور۔ ہے، أمۍ کُس تاوَن ژھُن آز؟ ہے، مےٚ أمۍ سٕنٛدِ باپَتھ دُنیاہَس کَریٛاو فون، ہمساین ہُنٛد زٔمیٖن تام ژھٕنیٛا کٕنِتھ۔ ہے، مٲلۍ دِژیٚنم صُبحٲے پونٛسہٕ، دوٚپنم، یہِ بَر فیٖس، سُہ دیُتُم أمۍسٕے۔ فون تہِ دیُت مےٚ، تَنہٕ ٲس کران مےٚ چھُنہٕ فونٕے، مگر وۄنۍ ٲسۍ زِ مےٚ فون کران۔ وۄنۍ ٲسے بہٕ ژےٚ فون کران، تَنہٕ پٮ۪ٹھ ما اوسُم فون؟ تَنہٕ پٮ۪ٹھ اوسُم بیٚکِس پٮ۪وان بیٚچھُن۔ چلو۔ ہے، یہِ کُسٕے چھُے؟ وَن تہٕ مےٚ، یہِ کُس چھُ؟ آز ہے چِرے ہوٚٹ، ژٕ اوسکھا مےٚ تَنہٕ پٮ۪ٹھ یی کران؟ ہے، مےٚ وَن تہٕ ژٕ گۄڈٕ اَکھ چیٖز کَتھ۔ ہے بھاے میٛانہِ، أمۍ اَکھ کٕننوو مےٚ، اَکھ کٕنُن پَنُن زٔمیٖن، ہمساین ہُنٛد تہِ ژھُنُم کٕنِتھ، سُہ لوگُم أمِس۔ اچھا۔ ہے، یہِ چھِ ٲسمٕژ، مےٚ کیٛاہ سۭتۍ اوس؟ ہے، ژٕ کَمہِ وعدٕ ٲسٕکھ مےٚ تَنہٕ پٮ۪ٹھ؟ مےٚ وَن تہٕ ژٕ اَکھ چیٖز کَتھ۔ رٲژ ہٕنٛز 10 بجے آیہِ ہا ویٹِنٛگ منٛز، دَپان ٲس ہا ماستٕر بیٚنہِ چھِ، یہِ کُسٕے چھُے؟ ہے، یہِ کُسٕے چھُ مےٚ وَنی؟ ہے، آز ہے چِرے ہوٚٹے چِرے۔ أمِس ہا گٔے گژھان 4 ؤری چلان۔ ہے، کیٛاہ چھُکھ وَنان 4 ؤری؟ مےٚ گٔے أمِس سۭتۍ 6 ؤری، مےٚ أمۍ سٕنٛدِ باپَتھ دُنیاہَس کوٚر فان۔ ہے، ژٕ کۭتۍ آسنَے تیٚلہِ یِتھۍ؟ ہے، ژےٚ پیٚیے ڈوٹھ، ژےٚ ژھُنُتھ آز تاوَن مےٚ۔ ژٕ وَن کیٛاہ بَنہِ یِمَن أزکٮ۪ن کورٮ۪ن؟ مےٚ وَن تہٕ ژٕ بویا اَکھ چیٖز کَتھ۔ ژےٚ سۭتۍ کوٗتاہ کال گوٚو؟ 6 ؤری، 6۔ 6 ؤری۔ مےٚ سۭتۍ گوٚو 4 ؤری۔ 4 ؤری؟ 4 ؤری۔ ہے، یہِ ٲس آسان تَوَے ویٹِنٛگ منٛز، ہاں؟ مےٚ ٲس وَنان، یہِ چھے ماستٕر بیٚنہِ، یہِ چھے کۄس تام۔ ماستٕر بیٚنہِ۔ ژےٚ چھے پَے، ییٚمہِ ساتہٕ بہٕ اوسُس أمِس کَران فون، أمِس زَن یہِ کُنہِ ساتہٕ ویٹِنٛگ منٛز، یہِ ٲس وَنان تَمہِ ساتہٕ، گَرا چھُم کَران ہُہ فون، گَرا چھُم کَران یہِ فون۔ أزۍ پٲٹھۍ چھِ یِم آسمَژ ناگہٕ گاڈٕ، وٕچھنہِ حلہٕ حلہٕ، کھیٚنہِ حرام۔ اَکھ چیٖز کَتھ گۄڈٕ، یہِ کُس چھُے ژےٚ؟ أسۍ لوٗٹِتھ ژےٚ وٕنیُک تام؟ وٕنہِ کیٛاہ پَتہٕ دِمَے أسۍ لوٗٹنہٕ کِنہٕ مےٚ دِ ژٕ موبایل واپَس، وَتھ گژھ دَفَر، وَتھ، وَتھ، نیر ییٚتٮ۪تھ۔ بھاے میٛانہِ، مےٚ وَن تہٕ ژٕ گۄڈٕ اَکھ چیٖز کَتھ، کوتاہ کھیوٚنَے ژےٚ وٕنیُک تام؟ بایا، 6 ؤری گٔے مےٚ أمِس سۭتۍ، کٔژ ؤری؟ 6۔ 6 ؤرِیَن منٛز لُٹوو مےٚ أمِس پٮ۪ٹھ واریاہ مال۔ اچھا۔ ہمساین ہُنٛد زٔمیٖن تام ژھُن مےٚ کٕنِتھ۔ اچھا۔ لُکہٕ ہٕنٛدۍ پھرٛس تام، یہِ کِکر تام کٕنۍ مےٚ۔ مےٚ کَتہِ اوس پَے یہِ نیرِ بے وفا، مےٚ نا اوسُے نہٕ اُمید۔ مٲلۍ دِژیٚنم صُبحٲے رۄپیَس 10,000، دوٚپُن، أمۍ بَر گوٚبریا فیٖس، تٔمِس چھُ سَخ شوق، یہِ گژھِ مےٚ پَرُن۔ مےٚ تُلۍ تِم 10,000، دِتۍ تِم أمۍسٕے۔ بیٚیہِ ٲسِم رۄپیَس 500 تہِ علاوَے پَنٕنۍ چَندَس، تِم تہِ دِتۍ مےٚ، 10,500 دِتۍ مےٚ۔ مےٚ چھِنہٕ یِم کٲنٛسہِ ہٕنٛز آسان۔ پَشتاوان چھُس بہٕ۔ پٔزۍ پٲٹھۍ چھِ یِمو کورٮ۪و بَنٲومٕتۍ أسۍ لٔڑکہٕ کھِلونہٕ۔ پٔزۍ پٲٹھۍ ہا، پوٚز ہا چھُے وَللہ۔ مےٚ نا اوسُے نہٕ بروسہٕ، یہِ نیرِ مےٚ یِژھ۔ مےٚ کَریٛاو حدٕ کھۄتہٕ ژوٚر أمِس پٮ۪ٹھ بروسہٕ، کیٛاہ پَتہ اوسُم۔ أزکہِ پٮ۪ٹھ کَرو نہٕ یہِ غلطی کینٛہہ، أسۍ ہا سُدھرو۔ ٹھیٖک چھا؟ آ، ٹھیٖک۔ اَدٕ ہا بِہِو تُہۍ رۄبَس حوالہٕ۔ اَدٕ ہا نیر رۄبَس السلام علیکُم۔ السلام علیکُم۔ دوستو، اُمید چھُس کران أزیُک ویٖڈیو آسہِ تۄہہِ ضروٗر آمُت پسنٛد۔ اگر یتھ ویٖڈیوس منٛز کُنہِ جایہِ کانٛہہ غلطی آسہِ گٔمٕژ، تیٚلہِ ہیٚزیو اَسہِ معٲفی۔ بیٚیہِ ؤنِو تۄہہِ میٛٲنۍ بے وفا سویٖٹی۔ سویٖٹی، وۄنۍ کیٛاہ یِمے چھِ پرٛاران؟ دوستو، سٲنۍ چینل کٔرزیو لایک، سبسکرایب تہٕ بیٚیہِ شیئر۔ باقٕے السلام علیکم۔ چھُنَے کوٚرمُت؟ ژےٚ وَنیٛاے مےٚ اوترٕ ڈاکٹرَس گژھ۔ ڈاکٹرَس چھا گژھو؟ باقٕے اوسکھا ٹھیٖک؟ آ، ٹھیٖک پٲٹھۍ۔ ژٕ کیٛاہ حظ خٲرٕے چھا؟ ژٕ چھُکھ کیٛاہ؟ اَبا۔ باقٕے؟ بس حظ، شُکُر رۄبَس کُن۔ کیٛاہ سا؟ آز چھِ دِوان مٲلِس موٹھ۔ کینٛہہ نہ اَبا، مےٚ دوٚپ مٲلۍ سٕنٛدۍ چھِ آسان کینٛہہ حق تہٕ۔ اچھا۔ چھُم کران یہِ فون۔ پٔزۍ پٲٹھۍ چھےٚ یِم کورِ کٲنٛسہِ، یِم چھےٚ ناگہٕ گاڈٕ۔ آ۔ پٔزۍ پٲٹھۍ چھےٚ یِم ناگہٕ۔ دُنیا، مےٚ سۭتۍ گوٚو چلان 4 ؤری۔ کیٛاہ چھُکھ وَنان؟ قرآنَس پَتھ۔ وَن تہٕ ژٕ اَکھ چیٖز کَتھ، یہِ کُس چھُے ژےٚ؟ ہاں؟ دِ مےٚ موبایل واپس، وَتھ گژھ دَفعہ یَتھ، وَتھ، وَتھ، وَتھ گژھ دَفعہ یَتھ۔